السلام علیکم ناظریٖن، یتھ ویڈیوس منٛز کرو أسۍ أکِس دردناک واقعہس متعلق کتھ، یُس زن آز پیش چھُ یِوان أکِس نفرس سۭتۍ نگیٖن لیکس منٛز۔ یہِ چھُ گژھان صُبحس پنٕنۍ ناو ہٮ۪تھ، تمہِ پتہٕ گژھان گاڈٕ رٹنہِ۔ تمہِ پتہٕ چھِ کینٛہہ ٹایم گژھان، أمِس بِچٲرِس چھا گیوٗر یِوان، کیٛاہ چھا گژھان، یہِ چھُ یِوان أتھۍ نگیٖن لیکس منٛز لگاونہٕ۔ تمہِ پتہٕ چھِ ٲسمٕتۍ اپٲرۍ کینٛہہ نفر پکان پننہِ ناوٕ ہٮ۪تھ، تِمو چھُ وٕچھمُت کہِ اتہِ چھِ ٲسمٕژ اکھ خٲلی ناو، اتھ منٛز چھُنہٕ اوسمُت کٕہٕنۍ تہِ نفر۔ یِمو چھُ پُلیٖسَس فون کوٚرمُت کہِ ییٚتہِ ہسا چھِ یِتھ کٲٹھۍ خٲلی ناو، اَتھ منٛز نہ سا چھِ کٕہٕنۍ تہِ نفر۔ تَمہِ پَتہٕ چھُ اور واتان SDRF team تہٕ تِم چھِ لاگان اَتہِ سٔرٕچ کَرُن۔ تہٕ وٕنکیٚس چھِ یِمَن وَننہٕ کہِ اَتہِ چھِ یہِ نفر آمُت اَمہِ آبہٕ منٛز کھالنہٕ۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا، أہٕنٛدِ خٲطرٕ کٔرۍزیو ضروٗر دُعا۔ تہٕ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر، تاکہِ أہٕنٛدِ خٲطرٕ یِہَن زیادٕ کھۄتہٕ زیادٕ دُعایہِ مغفرت۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت، اللہ حافظ۔